معزز سامعین و حاضرین، ناظرین، السلام علیکم ورحمۃ اللہ تعالیٰ وبرکاتہ۔ اللہ رب العزتس کُن چھُ بے حد حمد و ثنا، یُس اللہ رب العزت یکتا یگانہ چھُ پننِس کُل قدرتس اندر، ذاتس اندر، شانس اندر، صفاتن اندر، اسماہن اندر، یُس وحدہ لا شریک خداے چھُ پننِس سٲرسٕے ربوبیتس اندر۔ امہِ پتہٕ ٲسِن درود و سلامن ہٕنٛز ڈٲلۍ بر ذاتِ آقائے نامدار مصطفیٰ جانِ رحمت، شمع بزمِ ہدایت، شہریارِ حرم، تاجدارِ حرم، یعنی کہ احمد مجتبیٰ پاک محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلمن ہٕنٛدِ ذاتِ اقدسس پٮ۪ٹھ۔ اور بعد از حمد و ثنا چھِ أسۍ سٲری زانان کہ سانہِ سوسایٹی اندر، سٲنِس سماجس اندر چھِ لاتعداد بُرٲیی۔ یِمن بُرٲیو منٛز چھِ اکھ بُرٲیی یہِ کہ یتھ حضرت عثمان ابن عفان رضی اللہ تعالیٰ عنہ تِمو فرمو، ام الخبائث چھُ شراب۔ یتھ متعلق قرآن چھُ، یا ایھا الذین آمنوا انما الخمر والمیسر۔ پروردگار عالمین فرماوان، یا ایھا الذین آمنوا، اے ایمان انن والیو مسلمانو، انما الخمر، بے شک شراب، والمیسر، زار، رجس، یہِ چھُ ناپاک، من عمل الشیطان، یہِ چھُ شیطان سٕنٛز عمل۔ اور یہِ شراب، زار، یہِ چھُ آز سانہِ سوسایٹی منٛز، سٲنِس معاشرس منٛز عام، اور یہِ چھِ بُرٲیَن ہٕنٛز جڑ۔ فرمو رسول رحمت صلی اللہ علیہ وسلم، ام الخبائث، یعنی بُرٲیَن ہٕنٛز جڑ چھُ شراب تہٕ زار۔ الغرض، فرمو رسول رحمت صلی اللہ تعالیٰ علیہ وسلمو، فرمووُکھ، اگر تُہہِ سماجس اندر وٕچھِو بُرٲیی گژھان، تہٕ سۄ چھِ مُسلمانن ذمہ دٲری کہِ تِم رُکاین سۄ بُرٲیی۔ فرمو رسول اللہ صلی اللہ تعالیٰ علیہ وسلمو، فرمووُکھ کہِ انسانس چھُ کوٗشش کرٕنۍ یہِ بُرٲیی رُکاوٕنۍ پننیو اتھو سۭتۍ، پننہِ زبٲنۍ سۭتۍ۔ اگر انسانس یہِ طاقت آسہِ کہِ یہِ ہیٚکہِ پننہِ اتھٕ سۭتۍ یہِ بُرٲیی رُکٲیِتھ، تہٕ أمِس چھُ اتھٕ تُلُن تہٕ یہِ بُرٲیی چھِ أمِس رُکاوٕنۍ۔ اور فرمووُکھ، اگر یہِ انسانس طاقت آسہِ نہٕ کینٛہہ، یہِ ہیٚکہِ نہٕ کٲنٛسہِ اتھٕ سۭتۍ پھِرِتھ امہِ بُرٲیی نِش کینٛہہ۔ دوٚیِم فرمو رسول اللہ صلی اللہ تعالیٰ علیہ وسلم، یہِ ؤنِن پننہِ زبٲنۍ سۭتۍ کہِ بیٚیِس کٔرِن نصیحت کہِ یہِ چھِ بُرٲیی اور امہِ بُرٲیی نِش یہِ باز۔ اور فرمو رسول اللہ صلی اللہ علیہ وسلم، اگر یِم زٕ چیٖز تہِ ہیٚکہِ نہٕ کٔرِتھ کینٛہہ، نہ ہیٚکہِ اتھٕ سۭتۍ یہِ بُرٲیی رُکٲیِتھ اور نہ ہیٚکہِ پننہِ کلام سۭتۍ یہِ بُرٲیی رُکٲیِتھ، تیٚلہِ چھُ أہنٛدِ خٲطرٕ اکھ چیٖز یہِ کہِ یہِ ہیٚکہِ اتھ بُرٲیی سۭتۍ نفرت تہٕ بغض تھٲیِتھ، تاکہِ یہِ گژھِ نہٕ اتھ بُرٲیی کُن کینٛہہ۔ یہِ فرمووُکھ، یہِ چھُ لۄکٹہِ کھۄتہٕ لۄکُٹ ایمان۔ تہٕ چوٗنٛکہِ اتھ سۭتۍ رُکاونُک چھُنہٕ اَسہِ طاقت کینٛہہ، مگر زبٲنۍ سۭتۍ کرو أسۍ کوٗشِش کہِ أسۍ کرو پننٮ۪ن بُزرگن، جوانن، پننٮ۪ن ماجن بیٚنٮ۪ن، کورٮ۪ن، یِم یِمن بُرایَن اندر مبتلا چھِ، تِمن کرو أسۍ نصیحت۔ دیو پروردگار عالمین سانٮ۪ن زبانن منٛز سُہ اثر ترٛایہِ تہٕ کٲنٛسہِ ہٕنٛدِس دِلس منٛز گژھِ اثر، سُہ یی امہِ بُرٲیی نِش باز اور سُہ یی امہِ بُرٲیی نِش باز، رۄبہٕ سٕنٛدِس دربارس منٛز کرِ توبہٕ تہٕ پروردگار عالمین سٕنٛدِ طرفہٕ چھِ توبٕکۍ دروازٕ یَلہٕ آسان، پروردگار عالمین کرِ أمۍ سٕنٛدۍ گۄناہ معاف۔ تہٕ چوٗنٛکہِ فرمو رسول رحمت صلی اللہ تعالیٰ علیہ وسلمو، اگر وۄنۍ اکھ انسان یہِ سمجھِ، دپہِ، فلٲنی چھُ بُرٲیی اندر مبتلا اور مےٚ کیٛاہ چھُ، بہٕ چھُس ٹھیٖک، یا فلٲنی چھُ، فلٲنی جایہِ چھُ یہِ کار گژھان، یِم بُرٲیی گژھان، مگر بہٕ چھُس فلٲنی جایہِ روزان، تتہِ چھنہٕ یِم بُرٲیی گژھان کینٛہہ اور مےٚ چھُنہٕ یِمن سۭتۍ کینٛہہ۔ فرمو رسول رحمت صلی اللہ علیہ وسلم، تِمو دِژ مثال، فرمووُکھ، اگر مطلب واریاہ لُکھ چھِ أکِس جہازس اندر سوار، سمندری جہازس اندر، فرمووُکھ، سمندری جہازس اندر چھِ لُکھ سوار، أڑۍ چھِ گۄڈٕنِکِس منزلس، کینٛہہ چھِ دوٚیمِس منزلس۔ یِم گۄڈٕنِکِس منزلس منٛز سوار چھِ، یِمو کوٚر اتھ جہازس تلہٕ زوٚد۔ ییٚلہِ یِمو زوٚد کوٚر، آب کھسہِ ہیوٚر۔ اور پیٚٹھِم اگر بٔنمٮ۪ن منع کرن نہٕ کینٛہہ، یعنی رُکاونکھ نہٕ کینٛہہ کہِ اتھ جہازس، اتھ نایہِ، اتھ کشتی ما کٔرِو تُہۍ زوٚد کِہیٖنۍ، اگر یِم رُکاون نہٕ یِمن کینٛہہ، گویا کہِ یہِ چھِ ظٲہِر سی بات، ییٚلہِ بٔنِم ڈُبن، یِم دوٚیمِس پورس منٛز سوار لُکھ چھِ، تِم تہِ ڈُبن پانے۔ اور یِہے مثال چھِ ییٚمہِ سانہِ سماجٕچ کہِ اگر وٕنکٮ۪ن یہِ بُرٲیی، مطلب، أکِس علاقس منٛز چھِ چلان، صُبحن واتہِ سٲنِس علاقس منٛز تہِ۔ اگر وٕنکٮ۪ن سون ہمساے چھُ اتھ اندر مُبتلا، پگاہ واتہِ سٲنِس گرس اندر تہِ۔ اگر وٕنکٮ۪ن سون رشتہٕ دار چھُ اتھ منٛز مُبتلا، پگاہ واتہِ سٲنِس گرس اندر تہِ۔ اس لیے چھُ اسہِ کوٗشش کرٕنۍ، أسۍ پھِرہون یہِ رشتہٕ دار باز، أسۍ پھِرہون یہِ ہمساے باز، أسۍ پھِرہون ہُمہِ گامُک باز، تاکہِ سون گام تہِ بچہِ تہٕ یِہُنٛد گام تہِ بچہِ۔ اگر شہر محفوٗظ روزِ، گام چھُ پانے محفوٗظ روزان۔ اور اگر شہر مُبتلا کُنہِ چیٖزس منٛز گژھِ اور دیر لگہِ نہٕ کینٛہہ، گام تہِ گژھِ اتھ آفتس اندر، اتھ بُرایہِ اندر مُبتلا۔ تہٕ چوٗنٛکہِ اور یہِ چھُ نبی اکرم صلی اللہ علیہ وسلم ہُنٛد حُکم کہِ اگر تُہۍ بُرٲیی وٕچھِو گژھان، یہِ رُکٲیِو اتھو سۭتۍ، زبٲنۍ سۭتۍ، یا تھٲیِو اتھ بُرٲیی سۭتۍ تُہۍ بغض۔ تہٕ چوٗنٛکہِ آز چھِو تُہۍ سماجس منٛز وٕچھان، مردٕے یوتن چھِنہٕ شرابس اندر مُبتلا کینٛہہ، بلکہِ سانہِ ماجہِ بیٚنہِ کورِ تہِ چھِ مُبتلا اتھ، یعنی وبا بٮ۪مارِ اندر، اتھ شرابس اندر، ڈرگسس اندر، چرسس اندر، یا انجیکشن چھِ کران، یہِ تہِ چھُ نشٲلی اکھ آسان، دوا چھِ کھٮ۪وان۔ تہٕ چوٗنٛکہِ ییٚلہِ سٲنۍ اکھ موج آسہِ یا سٲنۍ بیٚنہِ یا سٲنۍ کوٗر آسہِ، فرموو رسول رحمت صلی اللہ تعالیٰ علیہ وسلمو، اگر اکھ کوٗر، اکھ زٔنۍ، اکھ مستورات چھِ کانٛہہ گۄناہ کران، گۄناہس اندر مُبتلا گژھان، اور پروردگار عالمین ترٛایہِ أمِس بروزِ محشر جہنمس اندر، مگر یہِ زٔنۍ گژھِ نہٕ کُنی زٔنۍ جہنمس کینٛہہ، یہِ نی پانس سۭتۍ ژورن مردن۔ یعنی اگر یہِ زٔنۍ بیٚنہِ چھِ، کوٗر چھِ، یہِ کوٗر نی پانس سۭتۍ پننِس بٲیِس تہِ۔ امہِ غرضہٕ موٗجوٗب کہِ پروردگار عالمینس کرِ یہِ کوٗر بروزِ محشر سوال، رۄبا، مےٚ اوس بوے، أمۍ بٲے ٲس نہٕ مےٚ نصیحت کٔرمٕژ۔ چوٗنٛکہِ یِم تہِ آز اتھ وبا بٮ۪مارِ منشیاتس اندر مُبتلا چھِ، مُسلمان یِم چھِ، اور تِم، أسۍ چھِ پانہٕ ؤنۍ، وبالمؤمنین اخوانا، أسۍ چھِ پانہٕ ؤنۍ بٲے بٲے۔ اگر سٲنۍ بیٚنہِ چھِ، یعنی کلمہٕ گو بیٚنہِ چھِ کُنہِ تہِ جایہِ، سۄ چھِ سٲنۍ بیٚنہِ۔ گویا کہِ سۄ ہیٚکہِ صُبحن مےٚ تہِ جہنمس نِتھ، کیازِ ژٕ اوسُکھ مےٚ مُسلمان بوے، ژےٚ پزِ مےٚ نصیحت کرٕنۍ۔ اور امی آیہِ أسۍ تۄہہِ برونٛٹھ کُن، تاکہِ أسۍ کرو نصیحت، تاکہِ أسۍ بچاوو پنُن پان تہِ، بیٚیہِ بچاوہون پنُن اہل و عیال تہِ۔ کیازِ چھُ رۄب فرماوان قرآنس اندر ارشاد، یا ایھا الذین آمنوا قوا انفسکم و اہلیکم نارا۔ اکھ بچٲیِو پنُن پان، بیٚیہِ بچٲیِو پنُن اہل و عیال از نارِ جہنم۔ اور ییٚلہِ یہِ کوٗر شراب چٮ۪وان واجِنۍ یا ڈرگس کرن واجِنۍ یا چرس چٮ۪وان واجِنۍ، انجیکشن کرن واجِنۍ، نشیلی دوا کھٮ۪وان واجِنۍ، ٹیبلٹ، چوٗنٛکہِ ییٚمہِ ساتہٕ یہِ کوٗر أمِس پروردگار عالمین جہنمس اندر دٲخل کرِ اور یہِ کوٗر کرِ رۄبس سوال، رۄبا، مےٚ اوس اسلٲمی بوے یا پنُن بوے، مگر یہِ اوس پانہٕ نٮ۪ماز پران، نیک عملہٕ کران، مگر مےٚ چھُنہٕ نصیحت کٔرمٕژ کینٛہہ۔ فرماوان، ییٚلہِ یہِ رۄب سٕنٛدِس دربارس منٛز سوال کرِ، دپٮ۪س، أمۍ بٲے کٔر نہٕ مےٚ نصیحت کینٛہہ، رۄب دی ملٲیکن حُکم، أمۍ سُنٛد بوے تہِ چھُ یُتھُے یُس یہِ کوٗر ڈرگس یا شراب یا چرس چٮ۪وان واجِنۍ چھِ۔ فرماوان، یہِ کوٗر نی پانس سۭتۍ پننِس بٲیِس تہِ۔ فرماوان، أمِس کورِ آسہِ مول، یہِ آسہِ سٮ۪ٹھاہ نیکوکار، أمِس دَپہِ رۄب، ژٕ گژھ جنتس، مگر یہِ کوٗر کرِ سوال، دَپٮ۪س، رۄبا، اگر بہٕ چرس ٲسٕس چٮ۪وان، شراب ٲسٕس چٮ۪وان یا ڈرگس ٲسٕس کران، نشہٕ ٲسٕس کران، حرام کٲم ٲسٕس کران، الغرض بُرٲیی ٲسٕس کران، مگر میٲنۍ مٲلۍ چھَنہٕ مےٚ نصیحت کٔرمٕژ کینٛہہ، میون مٲلۍ تہِ چھُ تیُتھُے۔ رۄب فرماوان، یہِ مول تہِ چھُ تیُتھُے، ییٚمۍ پننہِ کورِ نصیحت کٔر نہٕ کینٛہہ، اور یُس یہِ کوٗر چھِ جہنمیَس یعنی حق تھاوان، یُتھُے فرماوان، یہِ مول یی جنتہٕ منٛز نٮ۪بر کرنہٕ، یہِ کوٗر نی پننِس مٲلِس تہِ پانس سۭتۍ جہنمس۔ گۄڈٕنٮ۪تھ نی پننِس بٲیِس اور پتہٕ نی پانس سۭتۍ کٔمِس؟ پننِس مٲلِس تہِ۔ فرماوان، ترٛیٚیِم نی یہِ کوٗر پانس سۭتۍ، جہنمس پننِس خاندارس تہِ۔ دپٮ۪س کہِ اگر میون خاندار نیکوکار اوس، پانہٕ اوس نیکی کران، مگر پننہِ گرٕ واجہِ اوس نہٕ ونان کینٛہہ، فرماوان پروردگارِ عالمیٖن دپہِ، أمۍ خاندارن چھنہٕ پننہِ خاندارِ نصیحت کٔرمٕژ کینٛہہ، اس لیے نیہُن یہِ تہِ جنتس۔ فرماوان سۭتۍ نہِ یہِ اکھ کوٗر پننہِ اولادس تہِ جہنمس، کیازِ یہِ چھُ اولادس تہِ حق۔ اگر موج آسہِ گۄناہس اندر مبتلا، اولادس تہِ چھُ یہِ حق کہِ سُہ ہیٚکہِ پننہِ أمِس ماجہِ نصیحت کٔرِتھ، جہنم کہِ نارٕ نِش ہیٚکہِ پنُن پان تہِ بچٲیِتھ، پننہِ ماجہِ تہِ ہیٚکہِ بچٲیِتھ۔ اگر أمۍ پننہِ ماجہِ نصیحت کٔر نہٕ کینٛہہ، أمۍ نِش یہِ باز پھِرن نہٕ کینٛہہ، اور بروزِ محشر ہیٚکہِ یہِ موج پننِس اولادس پانس سۭتۍ جہنمس نِتھ۔ اس لیے چھُ پنٕنۍ پان کرٕنۍ کوٗشِش، اکھ بچاوو أسۍ پنُن پان تہِ، بیٚیہِ بچاوہوکھ پنٕنۍ اسلٲمی بٲے تہِ، مُسلمان بٲے تہِ، اور پننہِ مُسلمان بیٚنہِ تہِ۔ تہٕ اَمی سب گٔے أسۍ تۄہہِ برونٛہہ کَنہِ روبرو، تاکہِ فرمو رسول اللہ صلی اللہ تعالیٰ علیہ وسلم چھِ شرابس متعلق، حالانکہ نبی اکرم صلی اللہ تعالیٰ علیہ وسلمن ہُنٛد اخلاق کیٛاہ ونو أسۍ، قرآن چھُ گواہ، فرماوان اگر تۄہہِ نبی صٲبُن اخلاق آسہِ وٕچھُن، کردار آسہِ وٕچھُن، وخلقہ قرآن، تیٚلہِ مٕژرٲیزیو تُہۍ قرآن۔ سٲلِم قرآن چھُ نبی رحمتن ہُنٛد اخلاق۔ اور فرماوان، کائناتس منٛز اگر کانٛہہ چیٖز بوٚڑ چھُ، اگر کائناتس منٛز کانٛہہ چیٖز بوٚڑ چھُ، أسۍ اگر مثال دِمو کُنہِ بڑِ چیٖزٕچ پننہِ ذہنہٕ مُطابق، أسۍ دپو سمندر چھُ بوٚڑ۔ اگر أسۍ مثال دِمو کُنہِ بڑِ چیٖزٕچ، أسۍ دپو آسمان چھُ یوٗتاہ بوٚڑ۔ اگر أسۍ کُنہِ چیٖز، بوٚڑ چیٖز کُنہِ مثال دِمو، أسۍ دپو زٔمیٖن ہُنٛد سطح، زٔمیٖن چھِ واریاہ بٔڑ، آسمان چھِ یا یِم پہاڑ چھِ واریاہ بٔڑۍ، مگر رۄب فرماوان، زٔمیٖن و آسمان، آسمان سے تحت الثریٰ تام چھُنہٕ کٕہٕنۍ چیٖز بوٚڑ۔ وخلقہ عظیم، صرف چھُ اَکُے چیٖز بوٚڑ، سُہ چھُ نبی رحمتن ہُنٛد اخلاق۔ نبی رحمتن ہُنٛد اخلاق کوٗتاہ بوٚڑ، تِہُنٛد کردار کوٗتاہ رُت تہٕ بہتر چھُ۔ نبی رحمت صلی اللہ علیہ وسلم، یِمو دُشمنو تِمن کنہِ لگایہِ، تِمن تہِ دِتُکھ نہٕ بد دُعا، یعنی تِمن تہِ ووٚنُکھ نہٕ بربُلہٕ کینٛہہ، مگر نبی رحمت صلی اللہ تعالیٰ علیہ وسلم چھُ شراب چٮ۪وَن وٲلِس، الغرض حرام کٲم کرن وٲلِس، چاہے حرام چھُ چرس تہِ، ڈرگس تہِ، یعنی شراب تہِ، یِم سٲری چیٖز چھِ حرام۔ نبی رحمت صلی اللہ علیہ وسلم چھُ حرام کٲم کرن وٲلِس لعنت کران۔ اور شرابس متعلق چھُ نبی رحمت صلی اللہ علیہ وسلم فرماوان، ییٚمۍ شراب بنوو، ییٚمۍ شراب بنوو، تٔمِس تہِ چھُ نبی رحمت لعنت کران۔ ییٚمۍ شراب بنوو، ییٚمۍ شراب چوٚو، ییٚمۍ شراب گاڑِ منٛز پکنوو، ییٚمۍ شراب سٹورس منٛز تھوو، یعنی دُکانس منٛز تھووُن سٹورس منٛز جمع، پتہٕ کٕنُن گاڑٮ۪ن منٛز، ییٚمۍ گاڑِ منٛز پکنوو، تٔمِس متعلق تہِ چھُ حضوٗر لعنت کران۔ سٹورس منٛز ییٚمۍ تھوو، تٔمِس متعلق تہِ، ییٚمۍ شراب کُن، تٔمِس تہِ، ییٚمۍ شراب چوٚو، تٔمِس تہِ، ییٚمۍ شراب چاونوو، تٔمِس تہِ۔ 10 زنٮ۪ن چھُ اکہِ اکہِ گٔنٛزراوان رسول رحمت صلی اللہ علیہ وسلم، یِمن سارنٕے لعنت کران۔ الغرض، یعنی بناون وٲلۍ سٕنٛدِ بناونہٕ پٮ۪ٹھ چنہٕ وٲلۍ سٕنٛدِس چنس تام، یِم تہِ اتھ دٲیرس منٛز چھِ یِوان، تِمن سارنٕے چھُ لعنت کران جناب رسول رحمت صلی اللہ تعالیٰ علیہ وسلم۔ گویا کہِ یعنی یوٗت بد تہٕ یوٗت بوٚڑ گۄناہ چھُ یہِ شراب کہِ نبی رحمت تہِ چھُ لعنت کران۔ ییٚلہِ کہِ نبی رحمت صلی اللہ تعالیٰ وسلمس کفارو، مشرکینو کنہِ برسایہِ، بدرد ووٚن، واریاہ ظلم و ستم کوٚر، مگر نبی رحمتو یورٕ بد دُعا تہِ کوٚر نہٕ کینٛہہ، تِہنٛدِ خٲطرٕ بد دُعا کوٚرُکھ نہٕ کینٛہہ، پنٕنۍ زبان مٕژرٲوٕکھ نہٕ کینٛہہ، ہدایتُک دُعا کوٚرُکھ۔ مگر شرٲبِس متعلق چھِ نبی رحمت پننہِ لبہاے مبارکو سۭتۍ لعنت کران۔ گویا یوٗت بوٚڑ گۄناہ چھُ یہِ شراب۔ تہٕ پروردگارِ عالمیٖن بچٲیِن اَسہِ تہِ، اور یِم وٕچھان آسن، پروردگارِ عالمیٖن بچٲیِن یِمن تہِ۔ چوٗنٛکہِ فرمو رسول رحمت صلی اللہ تعالیٰ علیہ وسلمو، اکھ قوم اکھ آسہِ بروزِ محشر، یِمن نماز تہِ آسہِ، روزٕ تہِ آسن، حج تہِ آسہِ، زکوٰۃ تہِ آسہِ، صدقہٕ و خیرات تہِ آسہِ، یعنی الغرض ہر کانٛہہ عمل آسہِ۔ فرماوان، ییٚلہِ یِم بروزِ محشر تھوٚد وۄتھن، یِہٕنٛزٕ عملہٕ آسن امہِ آیہِ چمکان۔ فرماوان، چمکان آسن یِہٕنٛزٕ عملہٕ امہِ آیہِ، یِتھ کٲٹھۍ آفتاب چھُ چمکان، یِتھ کٲٹھۍ آسن یِہٕنٛزٕ عملہٕ چمکان۔ یعنی ییٚلہِ امہِ آیہِ یِہٕنٛزٕ عملہٕ آسن چمکان، فرماوان، امہِ باوجوٗد ییٖژاہ عملہٕ ییٖژاہ خوٗبصوٗرت عملہٕ آسنہٕ باوجوٗد تہِ گژھن یِم جہنمس۔ عرض آو کرنہٕ، یا رسول اللہ صلی اللہ تعالیٰ علیہ وسلم، ییٚلہِ یِمن سارے عملہٕ آسن، نماز تہِ آسہِ، روزٕ تہِ آسہِ، حج تہِ آسہِ، زکوٰۃ تہِ آسہِ، صدقہٕ و خیرات تہِ آسہِ، الغرض ہر کانٛہہ عمل آسنہٕ پتہٕ کیازِ حض گژھن یِم جہنمس اندر؟ اور فرمو رسول رحمت صلی اللہ علیہ وسلم، یِم آسن ہر کانٛہہ عمل کران، مگر تنہٲیی منٛز، یعنی خلوتس اندر آسن یِم حرام کٲم کران۔ یا رسول اللہ صلی اللہ علیہ وسلم، سۄ کۄس حض چھِ حرام کٲم؟ فرمووُکھ، یہِ رۄبن حرام کوٚر، یعنی یِتھ کٲٹھۍ رۄبن چھُ یہِ حرام کوٚرمُت شراب، حرام کوٚرمُت زار، حرام کوٚرمُت ڈرگس، حرام کوٚرمُت چرس۔ فرماوان، ییٚمۍ یہِ کٲم تنہٲیی اندر پوشیدٕ کٔر، أمِس اگر کۭژاہ تہِ عملہٕ آسن، مگر یہِ گژھِ نہٕ جنتس اندر، یِم سارے عملہٕ گژھن أمِس رایگان، یہِ واتہِ جہنمس اندر۔ تہٕ فرمو رسول رحمت صلی اللہ تعالیٰ علیہ وسلم أتھۍ شرابس متعلق، فرمووُکھ، اگر انسان اکھ قطرٕ شرابُک چیٚیہِ، ییٖتِس کالس یہِ أمۍ سٕنٛدِس میادس اندر یہِ شرابُک قطرٕ روزِ، توٚتام اگر یہِ کۭژاہ تہِ نماز پرِ، کۭتیاہ تہِ دعا کرِ، أمۍ سٕنٛز عبادت چھنہٕ آسمانس ہیوٚر کھسان کینٛہہ، یہِ چھِ آسمانس تہٕ زٔمیٖنس درمیان معلق روزان، الہِ ہیوٚن روزان، ہیوٚر چھنہٕ واتان، اتھ چھُنہٕ کٕہٕنۍ مول۔ أکِس رٮ۪وایتہِ اندر چھُ یہِ کہِ ییٚمہِ ساتہٕ یِم، مطلب، شرابُک قطرٕ ییٖتِس کالس أمِس میادس منٛز چھُ، توٚتام ہیٚکہِ نہٕ أمۍ سٕنٛز کانٛہہ عمل قبوٗل گٔژھِتھ، کانٛہہ عمل چھنہٕ واتان آسمانو ہیوٚر کینٛہہ، یہِ عمل چھِ سٲلِم أتی روزان۔ بیٚیِس رٮ۪وایتہِ اندر فرمووُکھ، ییٖتِس کالس أہنٛدِس خوٗنس منٛز یہِ شراب روزِ، کیازِ ییٚلہِ انسان یہِ شراب چیٚیہِ، یہِ چھُ خوٗنس منٛز گردش کران، ییٖتِس کالس یہِ روزِ، سُہ کۭتِس کالس روزِ؟ یوٚتام یہِ زِندٕ چھُ مےٚ باسان، تہٕ أمۍ سٕنٛز عمل چھَنہٕ قبوٗل گژھان، أمۍ سٕنٛز عبادت چھَنہٕ قبوٗل گژھان کینٛہہ۔ کوٗتاہ بوٚڑ خبائث، ام الخبائث چھُ یہِ شراب، پروردگار عالمین بچٲیِن اَسہِ۔ تہٕ چوٗنٛکہِ یُتُے یوت نہٕ کینٛہہ، فرمو رسول رحمت صلی اللہ تعالیٰ علیہ وسلمو، فرمووُکھ، یہِ شراب ییٚلہِ انسان چٮ۪وان چھُ، أمِس چھُنہٕ پتہٕ یِوان کانٛہہ تہِ گۄناہ بوزنہٕ کینٛہہ۔ فرمو رسول رحمت صلی اللہ علیہ وسلم، جسمس اندر چھُ اکھ ماز ٹُکڑٕ اکھ، یتھ ونان چھِ دل۔ فرمووُکھ، ییٚلہِ انسان اکھ گۄناہ چھُ کران، أہنٛدِس دِلس پٮ۪ٹھ چھُ اکھ داغ لگان۔ یعنی ییٚلہِ انسان اکہِ لٹہِ شراب چھُ چٮ۪وان، أہنٛدِس دِلس پٮ۪ٹھ چھُ اکھ داغ لگان۔ اور ییٚلہِ یہِ دوٚیِم گۄناہ چھُ کران، فرماوان، یہِ داغ چھُ بڑان۔ ییٚلہِ یہِ ترٛیٚیِم گۄناہ چھُ کران، یہِ داغ چھُ بوٚڑ گژھان، یہِ چھُ پوٗرٕ دِلس ولان۔ فرماوان، پتہٕ ییٚلہِ یہِ بڑِ کھۄتہٕ بوٚڑ گۄناہ تہِ چھُ کران، أمِس چھُنہٕ یہِ گۄناہ باسان کینٛہہ۔ گویا کہِ یُس یہِ شرابُک عٲدی چھُ آسان، یُس یہِ شراب چٮ۪وَن وول چھُ آسان، یہِ چھُ پتہٕ کۭتیٛاہ تہِ گۄناہ کران، مگر أمِس چھُنہٕ گۄناہ باسان، تِکیازِ أمۍ سُنٛد دِل چھُ آسان سیاہ گوٚمُت، أمۍ سُنٛد دِل چھُ آسان مردار گوٚمُت، کیازِ أمۍ سُنٛد دِل چھُ آسان وۄنۍ یوٗت کرٛہُن گوٚمُت کہِ أمِس چھُنہٕ وۄنۍ بَڑِ کھۄتہٕ بوٚڑ گۄناہ تہِ چھُنہٕ أمِس وۄنۍ گۄناہ باسان، بَڑِ کھۄتہٕ بوٚڑ گۄناہ چھُنہٕ أمِس باسان کینٛہہ۔ اور یِہے کَتھ چھِ، سٲنۍ دِل چھِ کرٛہِنۍ گٔمٕتۍ، سٲنۍ دِل چھِ مردار گٔمٕتۍ گۄناہ کٔرۍ کٔرۍ۔ مگر گۄناہَن تہِ چھِ قٕسٕم کہِ پروردگارِ عالمیٖنَس چھِ معٲفی منٛگان تہٕ رۄب چھُ معاف کران۔ مگر شراب چھُ تیُتھ گۄناہ، فرمو رسول رحمت صلی اللہ تعالیٰ علیہ وسلمو، فرمووُکھ شراب، یعنی شرابُک عادی یُس بنہِ، یُس اَکہِ لٹہِ شراب چیٚیہِ، دوٚیہِ لٹہِ شراب چیٚیہِ، ترٛیٚیہِ لٹہِ شراب چیٚیہِ، پتہٕ منٛگہِ رۄبس معٲفی، رۄب چھُ معاف کران۔ کینٛژن رٮ۪وایتن اندر چھُ یہِ تہِ آمُت کہِ اگر یہِ، مطلب، واریاہ زیادٕ شراب چھُ چٮ۪وان، پتہٕ اگر یہِ رۄبس معٲفی تہِ منٛگہِ، أمِس چھُنہٕ رۄب معاف کران۔ فرمو رسول رحمت صلی اللہ علیہ وسلم، یُس یہِ شراب چھُ چٮ۪وان، ییٚلہِ یہِ ییٚمہِ دُنیا انتقال چھُ کران، أمِس شخصس ہیٚکہِ مسخ صوٗرت گٔژھِتھ، یعنی خنزیٖر شکل ہیٚکہِ أمِس مرنہٕ وِزِ گٔژھِتھ۔ گویا کہِ دُنیا اندر اوس چھُپِتھ، کھٔٹِتھ، یۄس یہِ بد کٲم، حرام کٲم کران، مگر ییٚلہِ انسان مرِ، تمہِ وِزِ گژھِ پوٗرٕ عالمس اندر یہِ رسوا امہِ شراب چٮ۪نہٕ سۭتۍ۔ گویا کوٗت بوٚڑ گۄناہ چھُ۔ حضوٗرو فرموو، یہِ شراب چٮ۪وَن وول، أمِس ہیٚکہِ مسخ صوٗرت گٔژھِتھ، أمِس ہیٚکہِ بد صوٗرت گٔژھِتھ، أمِس ہیٚکہِ سیاہ روے گٔژھِتھ۔ ییٚلہِ أمِس سیاہ روے گژھِ، ؤنِو پتہٕ کُس بُتھ ہایہِ کہِ عالم وٕچھِ، یہِ ہسا آسہِ ہا شرٲبی۔ ییٚلہِ أمِس واندر شکل گژھِ یا ییٚلہِ أمِس مسخ صوٗرت گژھِ، فرموو رسول اکرم صلی اللہ تعالیٰ علیہ وسلمو أتھۍ شرابس متعلق، یعنی یُس یہِ شرابُک عٲدی چھُ آسان، یُس یہِ شراب چٮ۪وان وول چھُ آسان، فرماوان ییٚمۍ یہِ شراب آسہِ چوٚمُت، فرماوان پتہٕ ییٚلہِ أسۍ یہِ، مطلب، ییٚمہِ ساتہٕ یہِ ییٚمہِ دُنیا انتقال چھُ کران، گۄڈَے آسہِ أمِس روے سیاہ گوٚمُت، یا آسٮ۪س خنزیٖر شکل، بدصوٗرت گٔمٕژ، مسخ صوٗرت گٔمٕژ۔ فرمووُکھ پتہٕ ییٚلہِ أسۍ یہِ دفن کرہون، یہِ چھُ حُکُم کہِ ییٚمہِ ساتہٕ اِنسان تُہۍ دفن کٔرِہُن، أمِس کٔرۍزیو روے مردس قبلس کُن۔ فرماوان، یام أمِس أسۍ روے قبلس کُن چھِ کران، ییٚلہِ ملٲیِک چھِ أمِس نِش واتان، یعنی نکیر منکر ییٚلہِ أمِس سوال کرنہِ واتان چھِ، یُس یہِ شرٲبۍ چھُ آسان، فرماوان، أمِس چھِ سوال کرنہٕ برونٛٹھٕے یِم پننیو ہتھیارو سۭتۍ دب کران، تاکہِ أمۍ سُنٛد روے چھُ ہۄتھ طرفس گژھان۔ فرماوان، یہِ مردٕ چھُ بیٚیہِ تھوٚد وۄتھان، یہِ چھُ ہٮ۪وان پنُن روے بیٚیہِ قبلس کُن کرُن، أمِس چھِ یِم بیٛاکھ دب کران، أمِس چھُ روے پھِران ہُکُن۔ الغرض فرمو رسول رحمت صلی اللہ تعالیٰ علیہ وسلم، أمِس چھِنہٕ یِم قبلس کُن روے دِوان پھِرنہٕ کینٛہہ۔ کٔمِس؟ یُس یہِ شرابُک عٲدی چھُ آسان، ییٚمۍ یہِ شراب چھُ آسان چوٚمُت، أمِس چھُنہٕ مٔرِتھ تہِ قبلس کُن دِوان ملٲیِک روے پھِرنہٕ کینٛہہ۔ گویا کہِ شراب چٮ۪وَن وٲلِس اگر أسۍ، یعنی قبرِ منٛز روے قبل چھِنہٕ تھاوان، ملٲیِک چھِ أمۍ سُنٛد روے مارٕ سۭتۍ، یعنی چوبو سۭتۍ، ہتھوڑٕ سۭتۍ چھِس مار دِوان۔ اور یہِ ہتھوڑ چھُ آسان جہنم کہِ نارُک۔ فرمو رسول رحمت صلی اللہ تعالیٰ وسلم، اگر جہنم کہِ نارٕ اندر، یعنی سٕژن ییٖژاہ اَمہِ کِس پٲے کِس برابر یا اَمہِ کِس ۂتمِس دانس برابر اگر اکھ حصہٕ یی رویہِ زٔمیٖنس پٮ۪ٹھ ترٛاونہٕ، تا صبحِ قیامت کھسہِ نہٕ رویہِ زٔمیٖنس کُنہِ تہِ جایہِ بمُن کِہیٖنۍ۔ یعنی تیوٗت چھُ نارِ جہنمُک نار گرم، تا قیامت یی نہٕ دُنیاہس بمُن کِہیٖنۍ، یعنی سبزار یِیَس نہٕ کِہیٖنۍ۔ تیوٗت گویا کہِ یُس یہِ ہتھیار آسہِ، ییٚمہِ سۭتۍ أمِس اِنسانس، أمِس شراب چٮ۪وَن وٲلِس یِم مار دِیَن، گویا کہِ سُہ آسہِ نارُک بنٲیِتھ، پتہٕ آسن یِم أمِس اَمیُک دب کران۔ ییٚلہِ فرمووُکھ یہِ بالن پٮ۪ٹھ، پہاڑن پٮ۪ٹھ، اگر یہِ جہنمُک یہِ زٕژ اکھ ترٛاوو، یِم پہاڑ پِگلن تَمہِ کہِ تاوٕ سۭتۍ۔ اور عالمِ دُنیاہس، یعنی صبحِ قیامتس یی نہٕ کُنہِ تہِ جایہِ دُنیاہس بمُن، اگر سٕژِ ترٛوٚمِس برابر یہِ دُنیاہس اندر یہِ جہنمُک نار ترٛاوو۔ ییٚمِس اِنسانس یِم رویس آسن دب ترٛاوان، پتہٕ آسہِ أمۍ سُنٛد روے اُکُن پھِران، تُہۍ ؤنِو أمِس اِنسان سٕنٛز حالت کیٛاہ آسہِ؟ یُتُے یوت نہٕ کینٛہہ، فرمو رسول رحمت صلی اللہ تعالیٰ علیہ وسلمو، یُس دُنیاہس اندر شراب آسہِ چٮ۪وان اور پتہٕ ییٚلہِ یہِ انتقال کرِ، فرماوان، یہِ ییٚلہِ دُنیا اندر مرِ، یہِ مرِ تریش کران کران، یعنی تریش العطش کران کران، تریش ژھانڈان ژھانڈان۔ فرمو رسول رحمت صلی اللہ علیہ وسلم، اگر أمِس ستن سمندرن ہٕنٛز تریش تہِ دِمو، کۭتِچ؟ ستن سمندرن ہُنٛد آب اگر أمِس